یتھ سیٖنَس منٛز قۄرانہِ پاکُک کٕہٕنۍ حِصہٕ محفوٗظ آسہِ نہٕ کیٚنٛہہ، رۄبَس نزدیٖک چھُس واران سیٖنہٕ، کیٛاہ چھُ واران گَر چھُ سُہ. اِسلیے أکِس ایٖمان وٲلِس گژھِ یہِ شوقہٕ ذوق آسُن کہِ بہٕ تہِ گوٚژھُس قۄرانہِ پاکُک کانٛہہ نَتہٕ کانٛہہ حِصہٕ یاد کَرُن. یُس یوٗتاہ یاد کَرِ تیٖژاہ چھَس خۄش نصیٖبی، مگر یہِ تَرِ مَرنہٕ پَتہٕ فِکرِ. کیٛاہ تَرِ؟ وٕچھِو، دیٖن چٮ۪ن کامٮ۪ن چھُنہٕ پَروَردِگار نَقدٕے ییٚتھٕے دِوان انعام کیٚنٛہہ، اور نافرمٲنی چھُنہٕ فوراً سزا تہِ دِوان کیٚنٛہہ، یہِ چھُ اصوٗل اللہ تعالیٰ سُنٛد. أکِس رٮ۪وایتَس منٛز چھُ صُبحٕچ نٮ۪ماز پَرنٲو حضرت رسول اکرم صلی اللہ علیہ وسلم فجر نٮ۪ماز. تِمن اوس عادتِ شریٖفہ پَتہٕ ٲسۍ پَنُن یہِ رویہِ نازنیٖن کَران صاحب صٲبَن کُن، اور ٲسۍ پَتہٕ ترٛاوان نظر، کلمات تہِ ٲسۍ کیٚنٛہہ پَران. تَمہِ پَتہٕ ٲسۍ فرماوان صاحب صٲبو تۄہہِ منٛز ما وُچھ خاب کٲنٛسہِ؟ کیٛاہ کانٛہہ صاحب صٲب اوس دَپان حضرت مےٚ حظ وُچھ خاب. فرماوان ٲسۍ وَن سا کیٛاہ خاب وُچھِتھ. سُہ اوس خاب وَنان تہٕ حضرت ٲسۍ تٔمِس تَتھ تعبیٖر وَنان. کُنہِ کُنہِ سان ٲسۍ فرماوان مےٚ وُچھ حظ پانَے خاب، مےٚ وُچھ حظ، یِم خاب چھِ رٮ۪وایتَن منٛز حظ. پَتہٕ ٲسۍ خاب بیان کَران، صاحب صٲب ٲسۍ بوزان غورٕ سان خاب، اور سون خاب چھُ صرف خاب، سون خاب چھُ صرف، اَتھ منٛز ہیٚکہِ شیطان سُنٛد دخل تہِ ٲسِتھ. شیطان سُنٛد دخل کیٛازِ آسہِ؟ حدیث پاکَس منٛز چھُ الرؤیا من اللہ والحلم من الشیطان، رُت خاب یہِ ہسا چھُ خۄدا سٕنٛدۍ طرفہٕ، بُرٕ خاب یہِ چھُ شیطان سٕنٛدۍ طرفہٕ. بیٚیہِ چھُ خاب شیطان ہاوان دۄن قٕسمَن ہٕنٛدۍ خاب، یا تہٕ ہا یِہوٚے بُرٲیی، کیٛاہ ہاے؟ بُرٲیین منٛز مُبتلا خابَس منٛز، نَتہٕ ہاے خوفناک خاب. مثلاً وٕچھ خابَس منٛز وٕچھُن کُس تانۍ آو تہٕ کَلہٕ ژوٚٹنَس یا بیٚیہِ کیٚنٛہہ کوٚرنَس، خوفناک، ییٚمہِ سۭتۍ اِنسان کھوژان چھُ. یہِ تہِ چھُ آسان شیطان سٕنٛدے طرفہٕ. سوال، شیطانَس کیٛاہ میلہِ اَمہِ منٛز؟ أمۍ ہوو یہِ خطرناک خاب تاکہِ مومِن گوٚژھ پریشان گژھُن، کیٛاہ گوٚژھ؟ یہِ گوٚژھ بے چین تہٕ بے قرار گژھُن. شیطانَس چھُنہٕ سکوٗنٕے، سُہ چھُ ہر وقتہٕ یی سونٛچان کہِ اِنسان گوٚژھ آسُن بے چینو بے قرار. لڑایَن جھگڑَن چھُ خۄش گژھان شیطان، زبردست خۄش. حدیث پاکَس منٛز چھُ خۄدا بَچٲیِن، یَتھ گَرَس منٛز لڑایہِ جھگڑٕ آسہِ شیطانَس تیٖژاہ خوشی گژھان یَتھ نہٕ کانٛہہ انداز، کہِ اَتھ گَرَس منٛز چھِ لڑٲے چَلان، خۄدایا نجات. بیٚیہِ فرموکھ یَتھ گَرَس منٛز لڑایہِ جھگڑٕ آسن، شُرۍ آسن پانہٕ ؤنۍ ژُوَن یا ماجہِ سۭتۍ آسن لڑٲے کَران یا خۄدا بَچٲیِن بٲژ آسن پوٗنٛتُ مےٚ مےٚ کَران پیٖنٛتِس پٮ۪ٹھ لڑایہِ ہنٛگ تہٕ منٛگَے کَتھ نہٕ کِہیٖنۍ تہٕ جھگڑٕ. حدیٖث پاکَس منٛز چھُ اللہ تعالیٰ چھِ تَمہِ گَرٕ منٛز خٲر برکت واپَس نِوان، رۄب فرماوان یَتھ گَرَس منٛز چھُنہٕ وۄنۍ خٲر برکت کیٚنٛہہ. شیطان چھُ یَژھان لڑایہِ گژھِ گژھنہِ، جھگڑٕ گژھِ گژھٕنۍ، یہِ چھُ شاید یہِ اِنتِشار گوٚژھ گژھُن. سُہ چھُنا پانہٕ تہِ نافرمانٕے، شیطانُک مانہِ یہِ کیٛاہ گوٚو؟ سرکَش تہِ نافرمان. أکِس حدیٖث پاکَس منٛز چھُ شیطان چھُ سَمنٛدرَس پٮ۪ٹھ تخت بِچھاوان، خبر کَتہِ، مٲنۍتو یِہوٚے برمودا ٹرٛینٛگٕل ہیوٗ، تور چھُنہٕ گژھان کٕہٕنۍ، شیطان یوت تٔتھۍ بِہِتھ. تَمہِ پَتہٕ چھُ سوزان سُہ پَنٕنۍ یِم کارِنٛدٕ، چیلے چانٹے، سوزان چھُ فیٖلڈَس منٛز، گٔژھِو سا کٔرِو کٲم. شامَس بٲگۍ چھِ تِم یِوان، پَتہٕ چھُکھ وَنان ؤنِو سا دِیِو، ؤنِو سا کارگُزٲری، کیٛاہ ؤنِو، کیٛاہ کیٛاہ کوٚروُ. شیطان چھِ پَنٕنۍ کارگُزٲری وَنان بٔڑِس شیطانَس، اِبلیٖسَس، مےٚ کیٛاہ کیٛاہ کوٚر. کانٛہہ چھُس وَنان مےٚ حظ ووٚن پھلٲنۍ لوگُم، سُہ وَننوم اَپُز، سُہ وَننوم پھلٲنۍ تولنووُم چھوٚنۍ، یِم چیٖز چھُ سُہ وَنان، پھلٲنۍ ترٛاونووُم نٮ۪ماز. بَلا شیطان چھُ بوزنا کَران، دَپان چھُ بِہِو یوکُن، کیٛاہ تیوٗت بوٚڑ کَمالا کوٚروُ نہٕ، بیٚہہ یوکُن. پَتہٕ چھُ لاسٹَس یِوان شیطان کھوٗژۍ کھوٗژی، اَکھ شیطان اَکھ، سُہ چھُ کھوژان، تٔمِس دَپان شیطان پَک برونٛٹھ پَہَن، وَن کیٛاہ کوٚرُتھ. یہِ چھُ رٮ۪وایتَس منٛز حظ. سُہ چھُ وَنان بہٕ حظ گوٚژھ أکِس گَرَس منٛز، شیطان حظ وَنان بہٕ گوٚژھ أکِس گَرَس منٛز. تِم ٲسۍ بَڑٕ پیارٕ محبت سان بٲژ، مےٚ دوٚپ یِمَن دِمو لَڑٲے کٔرِتھ، یِمَن دِمو فِتنہٕ تُلِتھ، تہٕ بہٕ بیوٗٹھُس تٔتھۍ کِچنَس منٛزٕے، مےٚ دوٚپ وۄنۍ کِتھ کٲٹھۍ کَرِ یِم لَڑٲے. تہٕ پیٖنٛتِس پٮ۪ٹھ یہِ سَمجووُم أمِس، وَن ژٕ یہِ جواب، ہُمِس دوٚپمَس ژٕ وَنُس واپَس یہِ جواب، تہٕ یِم کَرنٲے مےٚ سوال جواب پانہٕ ؤنۍ، ییٖتِس کالَس یِمَن شرارت کھٔژ، ہُمِس تہِ تہٕ ییٚمِس تہِ. اچھا، زَنان مٔڈِس پوش نہٕ زَبٲنۍ کِہیٖنۍ، مۄہنیوٗ ییٚلہِ ہارِ سُہ چھُ تُلُن پَتہٕ اَتھٕ، کیٛاہ تُلہِ، لِہٰذا تٔمۍ تُل اَتھٕ، دِتِن دَب پونٛسہٕ کٔمِس، خانٛدارنہِ، تٔمۍ دِژ بُرکَس تھپھ تہٕ ژٔج، گٔے سۄ کوٚت مالیُن، بیٚیہِ کیٛاہ کَرِ.
شاید حدی اتھ حدیث پاکس من فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم شیطان چھ تمہیں نالمت کرن کیا چھس کرن تم بے شک تسک پوچھ پوچھ میون نائب کیا چھک نائب چھک میون میون ڈپٹی چھک پوچھ پوچھ سوال ہم کس کمالا کور تیوت نے امکان تیوت گناہ کرنا ان کے ہوا نون اپوز سو بوڑ گناہ چھو خطول نون چھوئن یہ شاہ کم گناہ ہمیں دپن سم پر نماز کی لوگوں اور یور کتائیں کارس تمس گئے نمازی کزا فرمو کہ یہ کیا کام کریں کہ ام کور اخ گھر برباد خدا نجات بلکہ اکی گھر نکن سے خاندان کرن برباد اڑ شڑ چھوئن یہ تھی اڑ چھوئن ہوتی معلوم سب دیو یہ گریلو جگڑے اللہ تعالی نجات اتم شیطان سن زبردست دخل آسن